والصلاة والسلام عليك يا رسول الله وعلى آلك وأصحابك يا حبيب الله. السلام علیکم ورحمۃ اللہ۔ دوستو، امید چھِ سٲری آسن بخیر عافیت سان۔ اللہ تعالیٰ تھٲینو سلامت۔ آز چھُ اکھ ویڈیو اکھ حضرت مولانا عبدالرشید داودی صٲبُن۔ یہِ چھِ سانہِ خٲطرٕ اکھ رٕژ میسیج اکھ، خاص کر لۄکٕٹۍ شُرۍ یِم زن چھِ، یِہنٛدِ خٲطرٕ تہِ چھِ اکھ رٕژ میسیج، اور سۭتۍ سۭتۍ چھِ تِمن مالٮ۪ن تہٕ ماجٮ۪ن تہِ اکھ رٕژ میسیج اکھ، یِم زن لۄکٹٮ۪ن شُرٮ۪ن فون چھِ دِوان۔ تہٕ دوستو، ویڈیو وٕچھنہٕ برونٛٹھ چھِ اکھ گُزٲرِش کہِ سٲنۍ چینل کٔرۍزیو ضروٗر سبسکرائب۔ چلو دوستو، أسۍ نِمو نہٕ زیادٕ ٹایم کینٛہہ، أسۍ وٕچھو یہِ ویڈیو کہِ مولانا عبدالرشید داودی صٲب کیٛاہ چھِ فرماوان۔ میرے لوگوں، اس معاشرے سماج میں کیا بنے گا جس میں میرے 10 سال کے بچے کے ہاتھ میں 10,000، 20,000 کا موبائل رکھا ہے، انٹرنیٹ چلا رہا ہے، کھلے عام بے راہ روی جانوروں جیسے حالات انٹرنیٹ پر تنہائی میں دیکھتا ہے۔ اب بتاؤ، میرے نبی نے کیا فرمایا تھا، آج ہو کیا رہا ہے؟ ہم نے نظام ہی بدل ڈالا ہے، جو رسول اللہ نے فرمایا تھا، ہم نے نظام چینج کر لیا۔ تہٕ دوستو، اَسہِ وٕچھ ویڈیو کہِ مولانا عبدالرشید داودی صٲب کیٛاہ چھِ فرماوان۔ یِم چھِ فرماوان کہِ آز چھِ أسۍ دِوان لۄکٹٮ۪ن، یِم زَن شُرۍ چھِ اَسہِ آسان، یِمَن چھِ دِوان أسۍ بٔڑۍ بٔڑۍ فون، اور یِم لۄکچہِ کورِ چھِ آسان، یِمَن چھِ دِوان أسۍ بٔڑۍ بٔڑۍ فون، ییٚمہِ کہِ وجہ سۭتۍ پَتہٕ معاشرٕ چھُ تباہ گژھان، معاشرٕ چھُ برباد گژھان، میٛانیو عزیٖزو۔ تہٕ دوستو، یہِ چھِ خاص کر تِمَن مالٮ۪ن ماجٮ۪ن اکھ نصیحت اکھ، اکھ میسیج اکھ دِوان عبدالرشید داودی صٲب، کہِ یِم زن پننٮ۪ن شُرٮ۪ن چھِ دِوان لۄکٹی فون اتھس کٮ۪تھ۔ تہٕ دوستو، پننٮ۪ن بچن گژھِ نہٕ دیُن لۄکٹی فون اتھس کٮ۪تھ کینٛہہ، کیازِ کہِ امہِ سۭتۍ چھُ پتہٕ معاشرٕ برباد گژھان، ییٚلہِ یِم بٔڑۍ بٔڑۍ چھِ گژھان، میانیو دوستو۔ تو چلو دوستو، دِیِو اجازت۔ السلام علیکم ورحمۃ اللہ۔